वादी कश्मीर में संगतराशी का काम बहुत कदीम है। इस फ़न से यहाँ की आबादी का एक बहुत बड़ा हिस्सा बिलवास्ता या बिलावास्ता तौर वाबस्ता है। पहाड़ों से पत्थर निकालने वाले मज़दूरों और संगतराश से लेकर दुकानदार तक। इस फ़न से पत्थरों को तराश कर तरह तरह की शक्ल व सूरत देकर दिलकश और खूबसूरत बनाया जाता है, जो फिर आगे जाकर न सिर्फ मुख्तलिफ तामीरात में चार चांद लगा देते हैं, बल्कि इन पत्थरों को अलग अलग और मुनफरिद शक्ल देकर घरों में भी इस्तेमाल किया जाता है। संगतराशी के इस काम में अगरचे काफ़ी मेहनत और वक्त दरकार होता है, ताहम ये लोग अपने इस हुनर से काफ़ी खुश हैं और इस काम से अपनी रोज़ी रोटी कमाने के एतबार से भी मुतमईन नज़र आ रहे हैं। इस फ़न की अपनी एक अलग खूबसूरती और दिलकशी है, जो हम मुख्तलिफ तामीरात, ख़ासकर मुख्तलिफ मज़ाहिब की इबादतगाहों, मस्जिदों की तामीरात, दरगाहों, खानकाहों, मंदिरों और गुरुद्वारों में देखते हैं। वही संगतराशी के शायकीन अपनी तामीरात में इसको बखूबी इस्तेमाल में लाते हैं, मगर चंद बरसों से इन संगतराशों की भी हालत कुछ मुख्तलिफ नहीं है। कोविड के साथ साथ दीगर मसाइल से जूझने वाले ये संगतराश आज इंतहाई परेशानियों में घिरे हुए हैं, क्योंकि चंद बरसों से जो अक्सर जगहों पर पहाड़ों से पत्थर निकालने पर पाबंदी लगने की वजह से ये संगतराश इंतहाई परेशान है। इस सिलसिले में जब निदाए कश्मीर की टीम ने चंद संगतराशों से बात की तो उन्होंने कहा। تۄہہِ کیٛاہ چھُ ناو؟ نواز احمد۔ کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ؟ مےٚ حظ گٔے 20 ؤری۔ کیُتھ چھُ یہِ پَکان؟ یہِ حظ اوس پَکان اَصٕل، مۄہنی تہِ ٲسۍ بَچان، دٔسِل تہِ ٲسۍ بَچان، گاڑِ وٲلۍ ٲسۍ بَچان، ژِنہِ وٲلۍ ٲسۍ بَچان، مگر بدقٕسمتی سۭتۍ چھُ اَسہِ مالَس رَٹان، کھانہِ منٛز چھِنہٕ مال دِوان والنہٕ بۄن یور کِہیٖنۍ۔ اَمہِ سۭتۍ حظ گٔے أسۍ بے روزگٲری، اَسہِ گٔے واریاہ نفر بِہِتھ۔ ییٚتہِ حظ ٲسۍ نفر 30 کران یَتھ کارخانَس منٛز کٲم۔ پَتہٕ ٲسۍ أسۍ تہِ بَچان، خریٖدارَن تہِ اوس آرام گژھان، مگر پَتہٕ چھِ پُلیٖس اَسہِ سَپلاے رَٹان کھانہِ پٮ۪ٹھٕے۔ یہِ حظ اوس اَکھ کَسٕب، مطلب، کَسٕب اوس یہِ سارنٕے۔ حمام ٲسۍ لاگان، پِلر ٲسۍ لاگان، فرٕش، پوترِ، سُہ اَصٕل اوس پَکان۔ بیٚیہِ گٔے لاسٹ لاک ڈاوُنہٕ سۭتۍ پرٛابلِم۔ یِہوٚے چھِ اَسہِ پرٛابلِم گژھان، مطلب، مال چھُنہٕ اَسہِ پَتہٕ واتان صحیح کینٛہہ، نَتہٕ اوس پَکان اَصٕل۔ کۭژاہ مُشکِلات چھِ اَمہِ سۭتۍ گژھان؟ اَمہِ سۭتۍ گٔے اَسہِ واریاہ مُشکِلات، اَسہِ گٔے واریاہ نفر بِہِتھ، أسۍ تہِ گٔے بِہِتھ۔ اَسہِ چھِ، مطلب، ییٚتہِ ٲسۍ الفتح تہِ نیران مال، تِمَن بِچارٮ۪ن تہِ چھِنہٕ دِوان رَٹنہٕ تہٕ کَڑنہٕ کِہیٖنۍ۔ تَمہِ سۭتۍ تہِ گٔے أسۍ نفر، تِم چھِ پھنٛڈے کَران تِم نفر باے پاس پٮ۪ٹھ، تَتہِ چھِ نفرَس 200، 400 کٲم کَران، 1000۔ تِم تہِ چھِ بِہِتھ، تِمَن تہِ چھِنہٕ واتان کَنے کِہیٖنۍ۔ یِمَن سنٛگتراشَن تہِ چھِنہٕ وَنان واتان کَنہِ کِہیٖنۍ، لۄدوِ پٮ۪ٹھ آسان۔ بیٛاکھ سایڈ چھُ بانڈی پورہ، تَتہِ تہِ چھِ رَٹان، تَتہِ تہِ چھِ وٕنکٮ۪س نفر بِہِتھ۔ بیٛاکھ چھُ بارہمولہ، تَتہِ تہِ اوس اَسہِ مال واتان، تَتہِ تہِ چھُ بنٛد۔ اَسہِ حظ گٔے بے روزگٲری، اَسہِ چھِ پُلیٖس رَٹان یِمَن کَنٮ۪ن، واریاہ نفر حظ گٔے بِہِتھ۔ أسۍ یوت گٔے نہٕ، اَتھ منٛز چھِ دٔسِل یِوان، گاڑِ وول یِوان، مِستٔرۍ تہِ یِوان، یِم شیران چھِ پَتہٕ گاڑِ واڑِ، سٲری حظ گٔے أسۍ بِہِتھ۔ اَسہِ چھُنہٕ ٹوٹَل دِوان کُنہِ جایہِ مال ترٛاوان کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ اوس راتھ کیُتھ، تِمَن حظ چھِ گاڑٮ۪ن رَٹان، 50,000 رۄپیہِ کَران جُرمانہٕ۔ شبیر احمد۔ کوٗتاہ کال گوٚو تۄہہِ یَتھ؟ مےٚ گٔے 35 ؤری۔ کٲم کِژھ چھِ پَکان؟ شُکُر رۄبَس کُن۔ کانٛہہ پرٛابلِم؟ نہ حظ نہ۔ گورمٮ۪نٛٹ کہِ طرفہٕ کانٛہہ وقتہٕ وقتہٕ مدد؟ نہ حظ، کٕہٕنۍ نہٕ۔ تۄہہِ چھو پتہ لاک ڈاوُن اوس واریاہ ٹایم پٮ۪ٹھٕے۔ تۄہہِ کۭژاہ پرٛابلِم گٔے؟ واریاہ حظ، کم از کم ٲسۍ 4 رٮ۪تن بِہِتھ۔ پتہٕ گورمٮ۪نٛٹ کہِ طرفہٕ کانٛہہ مدد؟ کٕہٕنۍ حظ۔ جناب، تۄہہِ کیٛاہ چھُ ناو؟ غلام نبی آدم۔ کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ کارَس سۭتۍ؟ لگ بگ حظ 40 ؤری گٔے مےٚ یَتھ سۭتۍ۔ مگر وۄنۍ آو یَتھ زوال، 40 ؤرۍ بعد حضرت۔ کیٛازِ وۄنۍ چھُ یَتھ نیٚبرِمٕے مال، یَتھ چھُنہٕ ییٚتیُک مال چھُنہٕ ییٚتہِ چلان کِہیٖنۍ۔ مطلب، کۭژاہ سختی چھو تۄہہِ گژھان؟ یَتھ منٛز حظ چھِ کٲفی وٕنکیٚس سختی، حالانکہِ أسۍ چھِ مٔزوٗرۍ کران، مٔزوٗرۍ کٔرِتھ تہِ چھِنہٕ پونٛسَے آسان۔ رٮ۪تہٕ واد چھِ أسۍ اوٗرۍ آسان۔ گورمٮ۪نٛٹ کہِ طرفہٕ کانٛہہ مدد؟ نہ حظ، کٕہٕنۍ، کٕہٕنۍ، یَتھ چھُنہٕ کٕہٕنۍ مدد کُنے اَندٕ۔ یَتھ چھِ بلکہِ پریشٲنی۔ نہ۔ یَتھ چھِنہٕ مدد ودد چھِنہٕ۔ 2019 پٮ۪ٹھ ووت، مطلب، کٔشیٖرِ منٛز بنٛدٕے۔ تۄہہِ کۭژاہ؟ ہے، طوٗفانٕے سختی حظ، طوٗفانٕے سختی۔ گورمٮ۪نٛٹ کہِ طرفہٕ کانٛہہ اِمداد؟ کٕہٕنۍ، کٕہٕنۍ، کٕہٕنۍ۔ بِلکُل چھُنہٕ کِہیٖنۍ۔ اگر نہٕ أسۍ یَتھ نیرو یہِ سُلہِ ژیٖرۍ کرنہٕ خٲطرٕ، تیٚلہِ چھِ اَسہِ بِلکُل فاقے بِہُن۔ السلام علیکم، تۄہہِ کیٛاہ چھُ ناو؟ مےٚ چھُ ناو نذیٖر احمد۔ کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ کارَس سۭتۍ پَکان؟ اَسہِ حظ گٔے لگ بگ 10-15 ؤری۔ 15 ؤری حظ۔ کیُتھ چھُ یہِ پَکان یہِ کار؟ یَنہٕ پٮ۪ٹھ حظ لاک ڈاوُن واک ڈاوُن گوٚو، تَنہٕ پٮ۪ٹھ گوٚو اَتھ مال تہِ چھُنہٕ بَنان۔ کۭژاہ مُشکِلات چھِ تۄہہِ گژھان؟ صحیح حظ، کَنٮ۪ن ہِنٛز۔ گورمٮ۪نٛٹٕکۍ تۄہہِ چھُ کانٛہہ مددہ وددہ؟ کِہیٖنۍ حظ۔ گورمٮ۪نٛٹ وٕچھان ییٚتہِ۔ 2019 پٮ۪ٹھ ووت آلموسٹ ہرتالٕے، تۄہہِ کۭژاہ پرٛابلِم گٔے؟ صحیح حظ، صحیح کیٛاہ چھُنہٕ، مال تہِ چھُنہٕ کینٛہہ ییٚتٮ۪تھ۔ گورمٮ۪نٛٹ کہِ طرفہٕ کانٛہہ اِمداد؟ کِہیٖنۍ حظ، ٹوٹلی نہٕ کِہیٖنۍ۔ سُہ سہلاب کِہیٖنۍ حظ، کُنیُک نہٕ حظ۔ السلام علیکم، تۄہہِ کیٛاہ چھُ ناو جناب؟ مےٚ حظ چھُ ناو منظوٗر احمد کُمار۔ کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ کارَس؟ مےٚ حظ گٔے لگ بگ 10-12 ؤری۔ کیُتھ چھُ یہِ کار پَکان؟ یہِ حظ چھُ شُکُر اللہ تعالیٰ ہَس کُن، یہِ چھُ واریاہ اَصٕل کار پَکان حظ۔ مگر چوٗنٛکہِ وٕنکیٚس چھِ یۄس زَن سَپلاے چھِ اَسہِ پَتہٕ یِوان حظ کَنہِ، تِم چھِ آلریڈی وٕنکیٚس حظ بنٛد۔ تہٕ اَسہِ چھِ وٕنکیٚس واریاہ مُشکِلات یِوان۔ اَسہِ چھَنہٕ کَنہِ وٕنکیٚس واتان، مٹیٖریل چھُنہٕ سُہ واتان کینٛہہ یُس اَسہِ واتان اوس۔ تہٕ وٕنکیٚس چھُ درٛۄجر، درٛوٚگ تہِ چھُ واتان یہِ مال، یُس زَن خریٖدارَس خٲطرٕ واریاہ دِقت چھِ گژھان کہِ سُہ چھُنہٕ ہٮ۪کان یہِ لٲگِتھ، یا مکانَس اوس لگان، کٔن اوس لگان، وٕنکیٚس چھُنہٕ ہٮ۪کان لٲگِتھ خریٖدار کِہیٖنۍ، کیٛازِ یہِ چھُ درٛوٚگ، یہِ بَنیو واریاہ درٛوٚگ حظ۔ اَمہِ سۭتۍ کۭژاہ پرٛابلِم چھو تۄہہِ گژھان؟ مطلب کَتھ حِسابَس منٛز؟ روزگار کِس حِسابَس۔ روزگار کِس حِسابَس منٛز چھِ لگ بگ چھِ یَتھ سۭتۍ وٕنکیٚس وابستہٕ 1.5 لَچھ لُکھ حظ۔ چوٗنٛکہِ وارٕ وارٕ چھِ ترٛاوان سٲری، کیٛازِ یَتھ کُن چھُنہٕ خریٖدٲری چھَنہٕ پَکان وٕنکیٚس تیٖژاہ کِہیٖنۍ نہٕ، ییٚمہِ کِنۍ زَن یۄس زَن نوٚو لٔڑکہٕ کانٛہہ ہیٚچھِ ہا یہِ کٲم، سُہ چھُنہٕ ہٮ۪کان، کیٛازِ درٛۄجر چھُ، بُتھِ چھَنہٕ کَنہِ یِوان حظ تَمہِ آیہِ کِہیٖنۍ حظ۔ تُہٕنٛز اپیٖل کیٛاہ چھےٚ گورمٮ۪نٛٹ؟ وۄنۍ چھِ گورمٮ۪نٛٹَس یِہوٚے اپیٖل کہِ یِم زَن تۄہہِ یِم کَنہِ وان بنٛد کٔرِوٕ، مہربٲنی کٔرِتھ یِم ترٛٲیتو یَلہٕ، سون روزگار پَکہِ ہا۔ السلام علیکم، تۄہہِ کیٛاہ چھُو ناو؟ جاوید احمد بٹ۔ کوٗتاہ حظ ٹایم گوٚو تۄہہِ یَتھ کارَس سۭتۍ پَکان؟ 30-35 ؤری گٔے کران۔ آز کیُتھ حظ یہِ کار پَکان؟ کٲم ٲس پَکان اَصٕل، وۄنۍ گوٚو وٕنکیٚنَس چھُ اَسہِ بوٚڑ مسلہٕ کہِ کَنٮ۪ن ہُنٛد۔ کۭژاہ مُشکِلات چھِ اَمہِ سۭتۍ گژھان؟ واریاہ، واریاہ زیادٕ، واریاہ زیادٕ۔ تُہٕنٛز اپیٖل کیٛاہ چھِ وۄنۍ گورمٮ۪نٛٹَس؟ یی کہِ مطلب کَنہِ گژھِ یَلہٕ گژھنہِ۔ ییٚتہِ چھِ وٕنکیٚنَس ژۄپٲرۍ کَنہِ یِوان بنٛد، کُنہِ گاڑٮ۪ن چھِنہٕ دِوان پَکنَے۔ وۄنۍ اگر اَسہِ واتہِ ہا تہِ سُلہِ ژیٖرۍ کُنہِ ساتَن، ییٚتہِ چھِ مطلب فوج بِہِتھ، CRP بِہِتھ، تِم چھِنہٕ دِوان اَندَر اَژنہٕ کِہیٖنۍ۔